السلام علیکم پیارے بچو، کلاس 6تھ، سبجیکٹ کشمیری، تہٕ أسۍ چھِ اَمیُک لیسن اکھ پران، یَتھ ناو چھُ آفژن ہُنٛد مُقابلہٕ۔ پیج نمبر 70۔ تہٕ آز چھُ اَسہِ پَرُن، اَسہِ چھُ اَمہِ منٛز اکھ لیسن چھُ، اکھ ٹاپک چھُ اَسہِ یہِ آفژن ہُنٛد مُقابلہٕ۔ اَمہِ منٛز چھُ اَسہِ تھوڑا پوٚرمُت گۄڈٕنیُک اکھ زٕ پیراگراف، تہٕ آز پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ آفژ، یہِ مےٚ تۄہہِ برٛونٛہہ چھُ ووٚنمُت گۄڈٕنِکِس، یُس اَسہِ یہِ گۄڈٕنیُک لیکچر اوس اَمیُک، کہِ آفژٕ چھِ مُختٔلِف صوٗرتن منٛز آسان۔ آفت گوٚو مُصیٖبت، یہِ چھُ بِنیُل ہٮ۪کان ٲسِتھ، واوٕ طوٗفان ہٮ۪کان ٲسِتھ، سٔہلاب یا شِنہٕ طوٗفان۔ تہٕ دَپان قُدرتی آفژو منٛز چھُ بِنیُل تہِ اکھ۔ بِنیُل تہِ ہسا چھُ اکھ، یُس یہِ قُدرتی آفژ چھِ۔ بِنیُل چھُ یِوان روزان۔ دَپان پَتھ کالہِ تہِ ٲسۍ بِنیُل یِوان، آز تہِ چھِ یِوان تہٕ یِنہٕ وٲلِس وقتَس منٛز تہِ یِن۔ یہِ چھُ کنٹِنیوٗس پروسیس۔ بِنلیو سۭتۍ چھُ زٔمیٖنَس اَلہٕ اَلہٕ گژھان، مکان چھِ ؤسۍ پٮ۪وان، لُکھ تہٕ چاروٲے چھِ مَران۔ دَپان بِنیُل ییٚلہِ یِوان چھِ، یِمو سۭتۍ ہسا چھِ اَلہٕ اَلہٕ سٲرسٕے زٔمیٖنَس گژھان تہٕ مکان ہسا چھِ ؤسۍ پٮ۪وان تہٕ لُکھ تہٕ چاروٲے یا باقٕے یِم زُو زٲژ چھِ، یِم چھِ مَران۔ کٔشیٖرِ منٛز تہِ چھِ بِنِلۍ آمٕتۍ تہٕ آز تہِ چھِ یِوان۔ دَپان کٔشیٖرِ منٛز چھِ پَتھ کالہِ تہِ بِنِلۍ آمٕتۍ تہٕ آز تہِ چھِ یِوان۔ کم طاقتہٕ وٲلۍ بِنِل چھِ واتناوان کم نۄقصان۔ سٮ۪ٹھاہ کم طاقتہٕ واجنیو بِنِل ہٮ۪ٹو سۭتۍ چھُنہٕ کینٛہہ نۄقصان واتان، اما پوٚز بارٕ طاقتہٕ وٲلۍ بِنِل چھِ تبٲہی کران۔ دَپان اگر کم طاقتہٕ وٲلۍ بِنِل آسن، یِمو سۭتۍ چھُنہٕ نۄقصان گژھان کینٛہہ۔ یِم یِم بِنِل ہٮ۪ٹہٕ چھِ آسان، یِمو سۭتۍ چھُ کانٛہہ تہِ نۄقصان چھُنہٕ ہٮ۪کان یِمن سۭتۍ گٔژھِتھ کِہیٖنۍ۔ البتہٕ یِم وۄنۍ واریاہ طاقتہٕ وٲلۍ آسان بِنِل چھِ، تِمو سۭتۍ ہسا چھِ بارٕ تبٲہی گژھان۔ مثالے، 1865 عیسوی منٛز، عیسوی کِس سونٛتہٕ کٲلِس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بُنیُل آمُت۔ دَپان 1865 عیسوی منٛز ہسا اوس شُمٲلی کٔشیٖرِ منٛز اکھ خطرناک بُنیُل آمُت۔ لُکھ چھِ اَتھ وٕنہِ تہِ ووتُر بُنیُل ؤنِتھ یاد کران۔ ووتُر گوٚو شُمٲلی علاقہٕ۔ چوٗنٛکہِ یہِ اوس شُمٲلی علاقَس منٛز آمُت، تَوَے ہسا چھِ اَتھ وَنان ووتُر بُنیُل۔ تہٕ لُکھ چھِ وٕنہِ تہِ اَتھ یاد کران کَمہِ ناو؟ ووتُر بُنیُل ناو۔ تہٕ ووتُر گوٚو شُمٲلی، چوٗنٛکہِ یہِ اوس شُمٲلی کٔشیٖرِ منٛز آمُت۔ مورخ حسن شاہ کھویٲمۍ چھُ لیوٗکھمُت، اَمہِ بِنلہِ سۭتۍ گٔے 38,000 زُو زٲژ فنا، یِمن منٛز 1500 اِنسان تہِ ٲسۍ۔ دَپان حسن شاہ کھویٲمۍ، یُس اکھ جانا پہچانا مورخ چھُ کٔشیٖرِ ہُنٛد، أمۍ چھُ لیوٗکھمُت پننِس تواریٖخس منٛز کہِ اَمہِ بِنلہِ سۭتۍ ہسا گٔے 38,000 زُو زٲژ فنا، یِمن منٛز 1500 اِنسان تہِ ٲسۍ۔ یِتھے پٲٹھۍ آو 8 اکتوبر 2005 عیسوی منٛز أتھۍ علاقس منٛز زبردست بُنیُل، یعنی شُمٲلی کٔشیٖرِ منٛز ہسا آو حال حالٕے 2005، یتھ الہٕ پلہٕ وٕنکیٚن 15 ؤری گٔے، اکھ زبردست بُنیُل۔ دَپان اَمہِ بُنیُک مرکز ہسا اوس مظفر آباد۔ مظفر آباد اوس اَمہِ بُنیُک نۄقصان، تہٕ اَمہِ سۭتۍ ہسا گٔے اُڈی، کرنہ، ورمُل تہٕ باقی جاین ساسہٕ بٔدۍ مکان فنا۔ دَپان اَمہِ سۭتۍ گٔے اُڈی، کرنہ، ورمُل تہٕ باقی جاین ہسا گٔے ساسہٕ بٔدۍ مکان زٔمیٖن بوس، ختم گٔے تِم۔ ہتہٕ بٔدۍ لُکھ موٗدۍ۔ دَپان پٲکِستانَس منٛز ہسا گٔے اَلہٕ پَلہٕ 2 لَچھ لُکھ مارٕ، یعنی 75,000 لُکھ ہسا موٗدۍ اَمہِ بِنلہِ سۭتۍ، یُس 2005 عیسوی منٛز آو پٲکِستانَس منٛز۔ یعنی اَسہِ وٕچھ کہِ یِم آفژٕ چھِ، یِم روزن یِوان، مگر اَسہِ چھُ وۄنۍ وٕچھُن کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو یِہُنٛد مُقابلہٕ کٔرِتھ۔ اِنشاء اللہ پَرو أسۍ بیٚکِس لیکچرَس منٛز مزیٖد کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو یِمَن آفژَن ہُنٛد مُقابلہٕ کٔرِتھ۔ باقی السلام علیکم۔